السلام عليكم ورحمة الله وبركاته. بس رضا هاي قام هاجي برا ميوش نيچو محمد ياسين دار أمس هز كرون خراز داغ هز ايت پر هز نيوش ياي بارا ملا كان باغ ايت پر هز لیکو كي صور هز سودة أمس هز گو هز تشت ويشت أمس هز ياي ننیا كيتني دانو هز وس وانا اس أمس بالا كيتني ويوت رقم نشن مي كيهن أتيز يا هاي بس كاري اسم بس هذا يا تيست لرد كاسي كاري ام تيست سون ازرائيل انا امس كين أتيز بس بات يا هاي دكتور سب دي نبري ما مدي وار تم ازون بيا كي كاريت خان دارين هكاي بس خون باد لايت تو اثر شلا غا راكم واريا اثر اس پندار پر واه لشن تين لگا الله وگس كي اجات ما چو بيون تايت زورن رتن ترين رتن زور رتن بيون تايت رقمش لگا اس کافی ایت وایس بو تمامن اپیل کرا اسی کوس لول خدا مس مینس بچس کری مدد مت اسی مت منی بے سہارا می ہوس بس پون ڈیلیوری کرا کم می ہوس 8 وری اس کم کرا می ہوس 9000 روپے تنخواہ پس دا ات مچ کو کوریل تے چھو اوسم کیا کر ات مس امس یہ امس لاگا گرس لاگا کورے لاگا ات یا وکس کران وہ کیا یہ لڑکو سم بیکن تے کام کران مستر کام دل میں سی پرابلم گئے وہ اس مجبور گوم تو کنس ای اسے مدد کرا جان جان اس اسے کا کا مدد کرے انصاف یس امس بھائی سن انصاف یس امس اس کورم خاندر تو امس تے چھو کنا زبچ ز کورے اس اکھس دوبارش بیگ زایس راوت ہز زکور چھ امس تے وہ کرین انصاف اس کرین مدد. السلام علیکم یش نو محمد یاسین دار بوزس اس پیٹ کام گسان ہز گنی آٹو ویز اس پیٹ بوزس مستر کام کران یوز گے اچانک پرابلم یوز نہ نیو دت کڈنی فیلیئر اس گو بہ ڈاکٹرس نش أمس گئی کِڈنی فیلیر حظ اَتہِ حظ گوٚو ڈاکٹرن ٹیسٹ یِم حظ کٔرِو گرِکٮ۪ن تِم حظ رَلیو نہٕ میٲنِس خوٗنَس سۭتۍ کٕہٕنۍ حظ پَتہٕ حظ ووٚن بیاکھ ڈاکٹرن نیٚبرِم حظ نیٚبرِم ڈاکٹرن نِش گژھِ گٔے حظ أسۍ تٔمۍ حظ ووٚن اَتھ چھِ لَگان واریاہ پونٛسہٕ اَتھ چھِ خوٗن بَدلاوُن مَدرِ مَدرِ ہُنٛد ہسا لٔگی ژےٚ تَتھ ہسا لَگان واریاہ پونٛسہٕ اَتھ ہسا لَگان 15-20 لَچھ تانۍ أسۍ حظ چھِ گَرِ غریٖب أسۍ حظ چھِ گَرِ منٛز تنٛگی حظ چھِ نہ حظ چھِ زٔمیٖن نہ حظ کینٛہہ حظ مول حظ چھُ مُلٲزِم ڈیلویجَر یُس حظ گٔے 18 ؤری آز ڈیلویجَر 9000 رۄپیہِ تَنخواہ بہٕ حظ اوسُس پانہٕ کٲم کَران ؤرٕک شاپ گژھان مےٚ حظ گوٚو یوٗتاہ کال گژھنَسٕے ییٚتٮ۪ن حظ مےٚ یہِ دود نَنیو اَتھ حظ گوٚو 1.5 رٮ۪تھ تانۍ تَتہِ حظ چھِ مےٚ گژھٲنی کامہِ حظ بہٕ حظ لوٗکَن گُزٲرِش کَران مےٚ حظ چھِ خام عیال راتھ حظ زایَم اَکھ نِچ مےٚ حظ چھِم اَکھ نِچ چھِ کیٚنٛہہ عام عیال حظ چھُ مےٚ حظ چھِ لَگان واریاہ پونٛسہٕ لُکَن حظ گُزٲرِش کَران مےٚ کٔرِو حظ مَدد. مےٚ چھُ یِہوے سوران مےٚ حظ تِم شُرۍ زٕ بیٚیہِ چھِم خانٛدار تٔمِس آز یوٗتاہ کال ڈیلویجرَس سُہ چھُنہٕ سُہ چھُ ڈیلویجر سُہ چھُنہٕ پٔرمِنٹ گژھان کیٚنٛہہ اَسہِ چھُنہٕ کانٛہہ سہارٕے آسہِ ہے کیٚنٛہہ کٕنہٕ ہاو أتی لاگہٕ ہاو أمِس نِکِس یِہوے ٲس کران کامہِ دۄہ وۄنۍ تہٕ أتی ٲسۍ کھیٚوان أمِس گوٚو بیٚمار أمِس گٔے کِڈنی دۄنوے خراب أسۍ کرو بہٕ گُزٲرِش ہمامَس مےٚ کٔرۍ تو مدد مےٚ حظ ٲسۍ مدتٕچ ضوٚرتھ اَہن حظ چھُ اکھ چھُ سُہ درٛاو راتہٕ پٮ۪ٹھ کامہِ سُہ چھُ نیُک أمِس کوتاہ زیُٹھ اوسُم یِہوے یِہوے اولاد أمِس کوٚرُن دود أمِس گٔے یہِ کِڈنی دۄنوے خراب أسۍ کرو گُزٲرِش لُکن أمِس کٔرۍ تو مدد بہٕ گژھا نِوان کرس علاج. خانٛدرس گوٚژھ یِمے 3-4 ؤری زٕ کورِ چھَس تہٕ کیاہ کرٕ بہٕ أمِس اکھ چھَس دُؤری چھِ بیاکھ زایَس راتھ بہٕ چھَس کران گُزٲرِش عوامَس أمِس کٔرۍ تو مدد مےٚ چھُ یِہوے سہل.